اکھ مسئلہ چھُ اگر جانور ذبح کوٚر أمِس درٛاو یٔڑ منٛز اَمہِ پَتہٕ بَچہِ أمِس بَچَس کیٛاہ کَرو أسۍ چِنانچہ سیدنا ابو سعید رضی اللہ عنہ چھِ فرماوان قال سألت رسول اللہ عن الجنین مےٚ کوٚر سوال اَتھ متعلق حضرت رسول کریم صلی اللہ علیہ وسلم تِمو فرمو کُلوہ اِن شِئتُم تُہۍ کھیٚیِوُن یہِ بَچہِ تہِ اگر تُہۍ یژھِو اَمہِ پَتہٕ چھِ وَنان وقال مُسَدَّد اَکھ شخص چھِ وَنان دَپان کُل نا اَسہِ کوٚر عرض یا رسول اللہ یہِ نحرو ناقہ و نَصبہ البقرہ و شاتا أسۍ چھِ کَران ہوٗنٹھن تہِ کَران نہر أسۍ چھِ گاوٕ تہِ کَران ذبح أسۍ چھِ ژھاوجہِ تہِ کَران ذبح فَنَجِدُ فِی بَطْنِہَا الْجَنِین کُنہِ وِزِ چھِ أسۍ لَبان تِہِنٛدِ شِکمَس منٛز چھُ بَچہِ آسان اَنُلْقِیہِ اَم نَأْکُلُہُ أسۍ ژھٕنوَن یہِ دٲرِتھ کِنہٕ أسۍ کھٮ۪مو قال کُلُوہُ اِن شِئْتُم فَإِنَّ زَکاتَہُ وَزَکاتُ اُمِّی تِکیٛازِ أمۍ سٕنٛز ماجہِ ہِنٛز قۄربٲنی چھےٚ أمِس بَچہِ سٕنٛز قۄربٲنی یہِ حدیٖث چھُ رۄپیہِ داوُد کِتاب الزاہِیَس منٛز کِتاب نمبر شُراہ حدیٖث نمبر 227 مگر اَتہِ تھوٚو زٕ چیٖز یاد کہِ ابنُ قُدامہ چھِ مٔزیٖد اَتھ یہِ سَمجاوان اَسہِ دَپان فَین خرج حیًا حیاتًا مُستَقِرًا اگر ہسا یہِ بَچہِ زِندَے درٛاو تہٕ یہِ اوس زِندٕ یہِ چھُ یِم مُمکِن یہِ ہٮ۪کون ذبح أسۍ گۄڈٕ کٔرِتھ تیٚلہِ گژھِ یہِ ذبح کَرُن کیٛازِ نیوٗلٕے مہ بہٕ زوٚن یہِ گۄڈٕ چھُ کَرُن ذبح اگر یہِ زِندَے درٛاو اَمہِ پَتہٕ موٗد یہِ تیٚلہِ ہٮ۪کو نہٕ کھٮ۪تھ کِہیٖنۍ تِکیٛازِ یہِ چھُ مَردٕ حتہ مَت فَلَے سَبِ ذٔکیٖن پَتہٕ چھِ وَنان قال احمد اِن خرج حیًا فلا بد من زکاتہ لأنه نفس اخرى یِتھَے پٲٹھۍ چھِ احمد بن حنبل رحمہ اللہ فرماوان اگر ہسا یہِ الگ چھُ چوٗنٛکہِ اگر یہِ درٛاو یہِ زِندَے تیٚلہِ چھُ ضروٗری یہِ ذبح کَرُن تِکیٛازِ یہِ چھُ بدل نفس گویا اَتھ منٛز چھُنہٕ مان وان ڈَلنٕچ ضوٚرَتھ کِہیٖنۍ تہِ اگر کٲنٛسہِ کھیوٚن آسہِ دٲرِتھ ژھیوٚن نہٕ ہنٛگ تِمَن کِہیٖنۍ اگر وۄنۍ زِندٕ آسہِ اَسہِ کوٚر ذبح کَرے یہِ اگر پہلے یہِ مَر گٔیا تِم کھایِنگے اگر زِندٕ درٛاو تہٕ زِندٕ آسنہٕ پَتَن موٗد تیٚلہِ چھِ یہِ مَرٕ تیٚلہِ ہٮ۪کو نہٕ کھٮ۪تھ کِہیٖنۍ وَاللہُ اعلم.